باسان چھُم بہٕ مرٕ ما، وۄنۍ چھُم مےٚ اکھ تمنا۔ باسان چھُم بہٕ مرٕ ما، وۄنۍ چھُم مےٚ اکھ تمنا۔ اظہر گوٚبریو۔ کیٛاہ؟ اکھ ہا ژٕ درسگاہ پٮ۪ٹھ، ہا؟ اَوَے۔ یہِ کیٛاہ ماسٹر جی وَنان دربٕدر گوٚمُت، دَپان یہِ چھُنہٕ یِوان درسگاہٕے۔ ژٕ چھُکھ نا آسان درسگاہ؟ گوٚبریا، دیٖنِ اِسلامٕچ تعلیٖم کر حٲصِل، اُکُن دِ زیادٕ زیادٕ توجہ، اَمے سۭتۍ آسی دُنیا تہِ آباد تہٕ ٲخرت تہِ۔ یہِ لالہٕ ما وُچھتھن؟ سۄ چھِ أنٛدرٕ۔ أنٛدرٕ چھَو؟ تَلہ اَوَے۔ کرٛیک کَروس، نیر جلدی پَہم۔ نیر کر ژٕ اظہرا تعلیٖم دۄیَن، نیر، نیر گوٚبُر۔ وَن بھاے لالو۔ ژٕ کتہِ لٹہِ ووٚنمے مےٚ یہِ مَس ژھٕن کرٛپِتھ؟ نٲیِد اوس نا راتھ آمُت؟ بہٕ اوسُس راتھ آوُر تَوَے۔ یَتھ ژھٕنۍ ژٕ کرٛپِتھ، نہ چھُنہٕ شوٗبان۔ وا، یی نا سُہ بیٚیہِ دۄہ، کُنہِ دۄہ، تَمے دۄہ کَر سُہ وا۔ زٔنۍ چھے گٔمٕژ۔ وا، تَمے دۄہ کَر سُہ، یی سُہ۔ ژٕ وَن تَم، اَسہِ ہا اوس یِم دان کھٔرۍ کینٛہہ گنٛڈٕنۍ۔ ہے، خلق ہا مۄکلٲے ؤٹِتھ تہِ۔ یَتھ ہا چھُ ییٚتہِ اَبُر نَژان۔ مےٚ دوٚپ، تِم ژھٕنو گٔنٛڈِتھ تہٕ ژٕ کیٛاہ چھُکھ وَنان؟ اَہَن بٲے لالا، ژٕ ہا چھُکھ پوٚز وَنان۔ گۄڈٕ ہا کَرو یِہوٚے کٲم، أمِس سۭتۍ آسہِ شوٗب۔ ہے، أتھۍ چھُنا یَتھ اَبُر تہِ نَژان، یَتھ پٮ۪ٹھ نہ چھُے نہٕ بروسَے۔ آ، تیٚلہِ ہا نیرو ژھٕنو وٕنکٮ۪س۔ ؤٹتھٕے۔ آ، تیٚلہِ ہا نیرو وٕنکٮ۪س سُلہِ گَرِ۔ بَلا، وَلا، وَلا، ژیر ہا گژھِ پَتہٕ۔ وَلا، جِجِر تُلکھا سۭتی؟ نہ، تَتہِ آسہِ کٲنٛسہِ ہمسایَس، تٔتی چَمو تَمٲکۍ دَما۔ پَک، پَک تیٚلہِ۔ السلام علیکم سُلہٕ کاک۔ وعلیکم السلام۔ ژٕ ٹھیٖک پٲٹھی؟ اَصٕل پٲٹھۍ، شُکُر خۄدایَس کُن۔ اَصٕل پٲٹھۍ۔ ژےٚ ہُتھ سُہ دانہِ لَنے یا؟ تَتے گوٚنٛڈ ساروٕے، ژےٚ کیٛازِ تھوٚومُت یِتھَے پٲٹھۍ سُہ؟ ہے، مےٚ چھُے نہٕ اَتھ زٔمیٖنَس سۭتۍ زیادٕ روے کھوے کینٛہہ۔ اَتہِ چھِ کیٛازِ؟ کمرٕے یوت تھکان۔ یہِ چھِ بِہارنٕے ہٮ۪کَتھ۔ اچھا۔ اَتہِ چھِ ژَمٕے کرٛیٚہنان، کیٛاہ وَنہٕ؟ ہتا مےٚ تہِ اوس أکِس جایہِ، مےٚ ژھُن پانہٕ لوٗنِتھ سُہ، مےٚ گوٚنٛڈ تہِ۔ ژےٚ چھے آمُت زیادٕ شِکَس۔ ہے، کیٛاہ وَنَے، مےٚ چھُ نیٚچوٗ تہِ پانسٕے ہیوٗ، تٔمِس تہِ چھُنہٕ اوکُن زیادٕ کینٛہہ۔ اچھا۔ بہٕ اوسُس وَنان، أسۍ ژھٕنَے بہٕ وۄنۍ کٕنتھٕے۔ ژےٚ ما چھے کانٛہہ خریٖدارا نظرِ تَل؟ اَہَن، خریٖدارا اوس أکِس جایہِ، رِشتہٕ دارا، سُہ اوس دَپان کیٛاہ تام بہٕ ہٮ۪مہٕ زٔمیٖن چھٹانٛگ مَلرٕ کھنٛڈ ہٮ۪مہٕ بہٕ۔ ٹھیٖک ہے چھُ، تیٚلہِ اگر تٔمِس سۭتۍ کَتھ کَرَکھ تہٕ۔ کَتھ ہٮ۪کو کٔرِتھ۔ آ، رۄپیَس 2.5 کَرور دِتَس تہٕ۔ ہتا 2.5 کَرور، 2.5 کَرور یِن نہٕ گامَس ییٚتہِ۔ ہتا اگر لَگی رۄپیَس 10-15 ساس ما دِیہِ سُہ تَتھ زٔمیٖن۔ بَکا، کیٛاہ مذاق چھُکھ ژٕ کَران؟ 15,000 ہا چھِ آز کۄکَر پوٗت یِوان۔ کۄکَر پوٗت تہِ چھِ کھٮ۪وان توتہِ 10 نفر۔ اَتھ کیٛاہ چھُ نیران؟ اَتھ چھُ نیران دان ترٛکھ نیرِ اَتھ۔ اَتھ دان ترٛکَس بَنہِ کیٛاہ؟ ژےٚ ووٚنمَے نا مےٚ گۄڈَے، یہِ ہا چھُ کھووُر۔ اَتھ نہ نیری نہٕ، اَتھ نہ چھِ نیرِ کینٛہہ۔ وۄنۍ کَر اَکھ چیٖز کٲم، ژھٕن سُہ توتہِ گٔنٛڈِتھ، اَتھ چھِ لُکھ کَران کَتھ۔ کُجا نَتہٕ تِم پرٛٲنۍ زٔمیٖندار، تِم ٲسۍ محنت کَران، نٮ۪نٛدٕ کَران وغٲرٕ۔ تۄہہِ نَیو ژھٕنو اَتھ نار، تۄہہِ ژھٕنو یہِ ترٛٲیتھٕے۔ ہے، تِمَن ٲس یہِ پرٛانٮ۪ن ہٮ۪کَتھ۔ ہٮ۪کَتھ چھےٚ آز تہِ، مگر وۄنۍ چھِ لاگان تُہۍ لاگان۔ یہِ کیٛاہ ژےٚ چھُے نیٚچوٗ سوٗزمُت خبر کوٚت، کَتھ تام کارَس چھُے سوٗزمُت، پانہٕ چھُکھ یَپٲرۍ بارو دِوان۔ وٕچھان موبایلَس۔ پانہٕ چھُکھ یَپٲرۍ بارو دِوان۔ وۄنۍ کَر ژٕ زیادٕ کَتھ، مےٚ چھِ شرارت کھسان اَتھ زٔمیٖنَس پٮ۪ٹھ زیادٕ روزِ نہٕ لیکچر دِوان۔ نیر، نیر۔ اَدٕ سا بیٚہہ خۄدایَس حوالہٕ۔ وٕچھ صُبحٲے پگاہ کیٛاہ کھیٚیہِ مغٕز، دَپان چھُم 15,000 دِمَے اَتھ زٔمیٖنَس۔ ہے، بیٚیہِ 15,000 تٔلِتھ کۄکُر چھُس کھٮ۪وان۔ مگر کَتھ ؤنۍ أمۍ تہِ پوٚز۔ مےٚ گٔے 10 دۄہ آز لوٚنمٕتِس دانٮ۪س، وٕنہِ چھُنہٕ سُہ یِوان گنٛڈنہٕ۔ وَنہٕ ہاو نیٚچوِس، ہے سُہ میٛانہِ خٲطرٕ آلُژ۔ وَلہٕ وٕچھو مانہِ ما، وَنَے بہٕ تٔمۍ سٕے۔ اوہ، کیٛاہ مَزٕ چھُ یِوان یِمَن ڈراماہَن۔ اَمہِ سۭتۍ چھُ دُکھ درد دوٗر گژھان۔ واریاہ اَصٕل ڈرامہ چھِ یِم بَناوان۔ عمر تہِ چھُ بٔڑ بَلاے۔ او سجا، ژٕ چھُکھا وُنہِ ڈرامہٕے وٕچھان؟ ہے، اَتھ ہا چھُ مَزٕ یِوان ڈراماہَس۔ تَلہ مےٚ تہِ ہاو اَکھ شاٹا۔ أہٕنٛز چَنلہِ کیٛاہ ناو؟ یہِ ہا چھِ کٲشِر فن باز چَنل۔ کٲشِر فن باز۔ ہے، تہٕ مےٚ تہِ سبسکرایب کٔرِتھ، مےٚ چھُنہٕ تَگٲنی۔ تُہۍ کر سبسکرایب، کر یہِ سبسکرایب یَتھ پٮ۪ٹھ۔ رَٹ وٕچھ ژٕ ییٖتِس کالَس، یِم ہا چھِ واریاہ اَصٕل ڈرامہ بَناوان، اَتھ ہا چھُ مَزٕ زبردست یِوان۔ ہے، بہٕ وٕچھِ پَتہٕ یِم آرام سان، ژٕ کر میٛٲنِس پٮ۪ٹھ سبسکرایب۔ رَٹ گٔے سبسکرایب، وۄنۍ آسنَے ژےٚ اَمِکۍ ویٖڈیو یِوان کنٹِنیوٗ۔ ٹھیٖک حظ چھُ، وۄتھ، وۄتھ، ژیر ہا گوٚو۔ کوٚت؟ کھہَس پٮ۪ٹھ ہا کوٚت؟ کیٛازِ؟ کیٛاہ کَرنہِ؟ دانہِ ہا چھُ گنٛڈُن، وۄنۍ کیٛاہ کَرنہِ؟ ہے، سُہ کَس حظ چھِ ہٮ۪کَتھ؟ ہے، اَکھ لَڑٲے کٔرِتھ آو سا بہٕ صُبحٲے أمِس موموٗلِس نیٚچوِس سۭتۍ۔ دَپان چھُم کیٛاہ تام، تُہُنٛدُے یوت چھُ تَتہِ، ساروِیو مۄکلوو، تَتہِ چھُنہ لوٚنُن، پَمہٕ ہا دِوان خلق۔ اَدٕ سُہ کُس گوٚو؟ تٔمِس کیٛاہ اَتھ سۭتۍ؟ ہے، مےٚ چھِ پانہٕ أمۍ ہردُک سَخ لرزٕ، اَتہِ ہا چھِ اِنسان کرٛیٚہنان، کیٛاہ کَرو؟ وَنے ما تیٚلہِ لاگُن تہِ؟ ہے، آز چھا وَنان کانٛہہ لاگُن؟ ییٚتہِ نہٕ مٔزوٗرۍ یِوان کانٛہہ، تہٕ لاگُن کیٛازِ لاگُن دِمو؟ برٛونٛہہ کُن ہا دِیٖزِ لاگُن، یہِ نہ، اگر ہا روٚٹ کٲنٛسہِ، تہٕ دِمو لاگُن۔ تہٕ فِلحال ژھٕنو یہِ مۄکلٲے، یہِ ہسا ژھٕنو ؤٹِتھ کٔرِتھ تہٕ وۄتھ، وۄتھ ژیر۔ اَدا گژھو، توتہِ ہا گژھو بَتہٕ کھٮ۪تھ۔ ہے، کیٛاہ بَتہٕ کھٮ۪تھ گژھکھ؟ وٕنہِ بجے کٔژ، وٕنہِ 11 بجے یہِ۔ ژٕ کیٛاہ چھُکھ وَنان؟ اَدٕ 11:30 بجے، 11 کَتہِ بجے؟ تے 11:30، 11 گوٚو، یہِ چھِ کَتھا۔ وۄتھ، وۄتھ، ژیر ہا گژھِ، ییٖتِس کالَس ہا مۄکلاوو أسۍ زٕ کنال، وۄتھ، وۄتھ۔ کیٛاہ مۄکلاوو پریشٲنی؟ لُکھ ہا چھِ دِوان پَنُن، کَتھا چھِ کَران، کیٛاہ گٔے ژےٚ؟ پَگاہ بَنی نہٕ پَتہٕ نیتھَر تہِ، دَپان یہِ چھُ بے بال۔ پَکہٕ۔ آ، یَتھ چھُ ییٚتے پٮ۪ٹھ ترٛاے اُکُن، ہا؟ مےٚ باسان ییٚتی کَرو بسم اللہ۔ تیٚلہِ ہا کَرو أسۍ ییٚتی بسم اللہ۔ خبر یِمو کریٖم صٲبنیو کیٛازِ چھُ تھوٚومُت گنٛڈنَے؟ یِمے ٲسۍ مُلکَس برٛونٛہہ ژھٕنان گٔنٛڈِتھ۔ آ، غلام رسول آسہِ ہا ہیٚرِ گنٛڈنَے وُنہِ۔ اَدٕ کیٛاہ، مےٚ دوٚپ یورٕ چھُکھ مۄکلومُت، شاید ہا چھِ یِم آورٕے وُنہِ۔ أسۍ ہا کَرو فی الحال پنٛنِس بسم اللہ۔ مےٚ باسان ہے پھٮ۪رن کٔڑِتھ کر ژٕ بسم اللہ۔ ہے، یَتھ ہا کٔرۍ زِ لۄکٕٹۍ لۄکٕٹۍ لٲے، یہِ چھِ اوٚدرُے پہمتھ۔ آ، پَتہٕ کیٛاہ اَتھ ہا چھِ یِوان چھۄمبنَس منٛز تہِ پَگاہ سَختی۔ آ، یہِ چھِ تھوڑا بیٚیہِ اوٚدرُے وُنہِ۔ تَوَے دوٚپمَے نا، لۄکٕٹۍ لۄکٕٹۍ لٲے کَروس۔ صُبحَس ہا گنٛڈہو، یہِ ہۄکھے نا تھوڑا۔ ہے، اَتھ ہا گٔے فِکری مۄکلاوٕنۍ، وقت ہے ووت ہور۔ السلام علیکم۔ وعلیکم السلام۔ ہے کٔریٖما، ٹھیٖک چھُکھا؟ اَہَن ٹھیٖک ہا، تُہۍ چھِوا ٹھیٖک؟ شُکُر ہا خۄدایَس کُن۔ ژٕ وَن تہٕ مےٚ، ژےٚ اوسُے آسان مُلکَس برٛونٛہہ مۄکلومُت، ژٕ کیٛاہ آز پَتھ گوٚمُت؟ خٲرٕے اوسا؟ أسۍ ٲسۍ تھوڑا آورٕے پَہَن۔ نیٚچوٗ کَتہِ چھُے؟ سُہ کیٛاہ چھُ، چیٖز پانٛژھ دَہ ٲسۍ اَنٕنۍ تَمے موٗجوٗب۔ اچھا، اچھا، ٹھیٖک۔ بہٕ آوُس برٛونٛٹھٕے پَہَن، بہٕ تہِ اوسُس اَکھ تٔمِس سۭتۍ۔ تٔمِس دوٚپ مےٚ، وۄنۍ کَر ژٕ پانَے باقٕے کٲم۔ کینٛہہ نہ چھُنہٕ، کینٛہہ نہ چھُنہٕ، مۄکلہِ، مۄکلہِ۔ أسۍ مۄکلاوو نہ، أسۍ پَلزوے ژےٚ دۄنوَے۔ ژٕ ہیٚزٮ۪ن پریشٲنی کٕہٕنۍ۔ سُہ کیٛاہ آسہِ پَکان؟ چلو، چلو، تیٚلہِ گوٚو ٹھیٖک۔ ہے، گۄڈٕ کٔڑۍ زِ پھٮ۪رن نٮ۪بر، پَتہٕ گٔنٛڈۍ زِ ہے۔ پھٮ۪رن ہٮ۪کہٕ نہٕ بہٕ کٔڑِتھ کینٛہہ، مےٚ چھےٚ تھوڑا تۭر کھسان، ژےٚ پَتہٕے چھِ میون۔ وَلہ کر سُہ وۄنۍ کینٛہہ، کُنہِ پٲٹھۍ مۄکلاو ژٕ۔ اورٕ مۄکلاوا، اورٕ سَپدوا سٲلِم؟ یٔژٕے ہن آسیا گنٛڈٕنۍ؟ چھۄمبُو ما کینٛہہ؟ نہ، نہ، وُنہِ نہ چھوٚمب نہٕ۔ گونہِ چھِ کٔرِتھ۔ اَتھ گژھِ نا بَہہ تہِ لَگُن 10-20 دۄہَن، أتی چھِ اَتھ برکت گژھان۔ اَہَن، تہِ ہا چھُ پوٚز۔ کُنہِ منٛز أنۍ زِ ہے، زٲنۍ وٲنۍ منٛز أنۍ زِ ہے۔ ژٕ کیٛازِ چھُکھ یٔڈ ہاوان ہاوان پَکان؟ چلو، وَلہٕ دِ یَکُن۔ ہے، یہِ چھا أمِس لٔڑکہٕ سُنٛد نیٚچوٗ؟ اَہَن آ۔ خۄدا تھٲینَس وار، خۄدا تھٲینَس وار۔ میٛانٮ۪ن سان۔ لہ نہِ یِم ژوٗنٛٹھۍ جورا ہَمَن تہِ۔ تھاو، تھاو گوٚبرِ أتی، تھاو أتی پَتہٕ۔ کھیٚیِو گۄڈٕ ژوٗنٛٹھی۔ ہے، ییٚکیٛاہ، ییٚکیٛاہ۔ کٲم چھےٚ کَرنی دۄہَس پَتہٕ۔ کھیٚو ژوٗنٛٹھۍ جورا، تھوٚکُکھ ہا۔ اَتہِ چھِ گَرَم یورٕ صحیح۔ وَلہٕ، وَلہٕ۔ مےٚ چھِ آسان دَم دَمَے کَرٕنۍ زٔمیٖندٲری۔ ہے، راے صٲبا، کھیٚو ژٕ تہِ ژوٗنٛٹھ اَکھ۔ یہِ چھا سبقس گژھان کِنہٕ نہٕ؟ اہن، یہِ چھِ اَصٕل پَران۔ یہِ ٹوٹھ ٲیا اورٕ بازرٕ؟ أنۍ نا چیٖز ویٖز، أنۍ نا؟ اَوا۔ تُلہ نیر، وَنُس چاے ہٮ۪تھ ییٖزِ یوٗرۍ۔ اَدٕ کاکا۔ وَلہٕ أسۍ تہِ مۄکلو سُہ۔ ہتا کٔرۍما، کر تھک تھک، ہے۔ خۄداے، کر مۄکلاو یہِ۔ وَنان اوسُکھ پھٮ۪رن لٲگِتھ کیٛازِ چھُکھ کٲم کران؟ آے، آز کَتہِ چھُم سُہ صحت؟ کَتہِ ترٛوو سۄ میٛٲنۍ جوٲنی؟ 4 کنال اوسُس بہٕ دۄہَس گنٛڈان۔ مےٚ تہِ ہا چھُ کٔرۍما یاد، اَکے گیٚلیا اوسُکھ والان 10 10 20 20 ڈوٗنۍ۔ اَہَن، تیٚلہِ کَتھ اوسُکھ وَنان پھٮ۪رن لٲگِتھ؟ ژےٚ پَتہٕے چھےٚ میٛٲنۍ حالت۔ خۄدایا، یہِ چھُ بُجَر یِنُے سارنٕے۔ بابا، تھوٚکُس پَکٲنۍ پَکٲنۍ۔ ہے، ژٕ تھوٚکُکھ پَکٲنۍ پَکٲنۍ، تَتہِ کیٛاہ کَرَکھ ژٕ؟ تَتہِ کُس تاوَن اَتھ ژھٕنَکھ ژٕ تَتھ ڈوٗرِس؟ تہٕ ہور نہ چھِ نفر زٕ بِہِتھ، یِمنٕے وَنو مےٚ باسان۔ پَزِ، یِم چھِ دربٕدر، یِم چھِ موبایلَس سۭتۍ۔ یِمنٕے دِمو مٔزوٗرۍ تہِ۔ وَلہٕ ٹھیٖک حظ چھُ، اگر مونُکھ تہٕ۔ اَسہِ سٲنۍ دٔسۍ پیوٚو اَندِ، اَتھ چھُ وَنان پانَے اَتھ گژھِ مٔزوٗرۍ پَہَن۔ وَلہٕ یِمنٕے وَنو۔ پانَس گژھِ آرام کَرُن۔ السلام علیکم گوٚبریو۔ ہے، سلام ہسا کٔر۔ وعلیکم السلام۔ ہے گوٚبریو، ٹھیٖک چھُوا؟ آ، ٹھیٖک پٲٹھۍ ہا۔ تُہۍ کیٛاہ کران؟ ییٚکیٛاہ چلاوان موبایل۔ ہے، کیٛاہ چھُو دربٕدر یَتَس گوٚمُت، موبایل چھُ چلاوان؟ ہاں، کیٛازِ؟ ہے، ؤلِو مےٚ سۭتۍ مٔزوٗرۍ دۄہا کرناوو۔ ہاں، ژٕ ما چھُکھ باورٕ گوٚمُت؟ ژٕ ما سا چھُکھ ڈوٚلمُت؟ ہے، اَکھ دِمو رۄپیَس 500، بیٚیہِ دِمو سپیشل آیَس منٛز بَتہٕ چاے۔ کیٛاہ چھِو وَنان تیٚلہِ؟ ہے، نہ سا، نہ، نہ، نہ۔ زٔمیٖن کنال چھُ گنٛڈُن۔ نہ سا، نہ، اَسہِ لٲگۍ گرِ پانہٕ مٔزوٗر، ژےٚ کیٛاہ یِمَے أسۍ مٔزوٗرِ؟ گوٚو تُہۍ یِیِو نہٕ تیٚلہِ کینٛہہ۔ نہ سا، أسۍ ہا یِموٕے نہٕ۔ ہے، جوان چھُ، ییٚلہِ نہٕ تُہۍ آز کٔرِو زٔمیٖندٲری تہٕ بٔڑِتھ کیٛاہ کٔرِو تُہۍ پَتہٕ؟ ہے چاچا، مےٚ چھِ پننی پریشٲنی۔ کۄس پریشٲنی چھے ژےٚ؟ ژٕ لۄکُٹ چھُکھ وُنہِ۔ ہے، مےٚ چھِ لَو فیل گوٚمُت، کیٛاہ یِمَے بہٕ ژےٚ مٔزوٗرۍ؟ مےٚ چھے پننی ٹٮ۪نشن۔ توبہ، توبہ، سٲنۍ جوان کوٚت چھِ وٲتۍمٕتۍ؟ ابا، مےٚ چھُ باسان، وۄنۍ چھُ پانسٕے کَرُن، کٲنٛسے نہ مون نہٕ بہٕ۔ ہے، اَدٕ کیٛاہ، یِمو نَیَو چھِ یہِ زٔمیٖندٲری ژھٕنمٕژ نالَے کٔڑِتھ۔ وۄنۍ کیٛاہ کَرو؟ وۄنۍ چھِ مےٚ باسان پانسٕے کَرُن، وٕچھو بٕتھِ ما بَنہِ زٔمیٖنَس پٮ۪ٹھ ما آسہِ مٔزوٗرا ؤزوٗرا کٲنٛسہِ، تیٚلہِ وَنو تٔمسٕے۔ پانہٕ نہ کَرو نہٕ مگر۔ بہٕ ژھٕنَس نار، بہٕ دَپہٕ یہِ ژھٕنے بہٕ کٕنتھٕے، اَتھ گژھِ خٔریٖدارا یُن۔ أسۍ کھٮ۪مو کۄکَر تہٕ مۄنٛجہِ اَتھ۔ تی ہا گژھِ ٹھیٖک، اَکے ساتہٕ مۄکلہِ نیٛاے۔ وۄنۍ چھِ کَمٕے، ہا؟ وٕنہِ ہا لَگَن 10-15 مِنَٹ۔ اَسہِ تہِ ہا کوٚر ییٚتہِ ٹھیلَے۔ پھلہٕ موٚٹھ ہا چھَس جان، خۄدایَن چھَنَس برکت کٔرمٕژ۔ سارنِیَن کٔرِنۍ یِتھَے پٲٹھۍ برکت میون خۄدا۔ ہمسایہِ آسہِ آباد، فٲیدَے چھُ۔ اَدٕ کاکا، کوٚت وٲتِو؟ ہے، بس یِژٕے ہن اَسہِ مُشتاق احمد، اَوا۔ اچھا، اچھا، گوٚو یِژٕے ہن چھو وۄنۍ۔ آ، آ، تُہۍ کوٚت وٲتِو پانہٕ؟ اچھا، سپدو۔ سپدوا؟ اَوَے، اَوَے، اَوَے۔ ٹھیٖک، یَتھ چھِنہ اَبرَن تُلُن نار۔ اَدٕ کیٛاہ، ییٚمے ڈٔلۍ مغزٕے، یے چھُ پریشان۔ او، کٔرِم کاکا، ژٕ کیٛاہ کران کُنُے زوٚن اور؟ یِمَن چھِ خانٛدر پگاہ، تَوَے۔ سُہ چھُ أمِس نیٚچوٗ لوٚگمُت آوُر چیٖز اَننَس۔ اچھا، گوٚو تَوَے چھُ یہِ کُنُے زوٚن۔ آ۔ اہن، شُکُر ہا رۄبَس کُن۔ اَسہِ سپدو۔ او، پَلزُن ما چھی؟ او، پَلزُن ما چھی؟ مےٚ دوٚپ، أسۍ مۄکلاوو یَتھ، اَسہِ تہِ چھُ لَگان 10-15 مِنَٹ، پَتہٕ گژھو أسۍ پَلزٕنہِ۔ اَصٕل، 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 اَصٕل۔ نہ، نہ، اورٕ یورَے گژھِ مَدَد کَرُن۔ صحیح، یہِ چھُ ماے محبت أتی بَڑان اَکھ أکۍ سُنٛد۔ ژٕ کوٚت درٛاوُکھ وۄنۍ؟ گَرَے گژھکھا؟ آ، بہٕ نیرَے وۄنۍ گَرَے۔ نیر رۄبَس حوالہٕ، نیر رۄبَس حوالہٕ۔ خبر یہِ بَب کوٚت آسہِ ووتمُت۔ چایہِ تہِ گوس واریاہ ژیر۔ بۄچھِ آسٮ۪س لٔجمٕژ سَخ۔ بَبا! بَبا، وَلہٕ چیٚو گۄڈٕ چاے۔ اَوَے۔ یہِ تَلو۔ اَدٕ یہِ کیٛاہ ہا؟ پٔکِو حظ، تھاو چاے چٮ۪مو گۄڈٕ۔ اَسہِ تہِ آسہِ چاے وٲژمٕژ۔ وَلہٕ فِلحال وٲژ اَسہِ چاے، فِلحال چٮ۪مو یہِ تہٕ پَتہٕ چٮ۪مو سۄ تہِ۔ پَک، پَک، پَک۔ آو سا۔ اَسہِ تہِ آسہِ چاے پَکان، کٔرۍ ما؟ اَہَن حظ، پَکان آسہِ تہٕ مےٚ وَنے نا ژےٚ، أسۍ ہا چٮ۪مو گۄڈٕ یہِ چاے تہٕ پَتہٕ گژھو۔ چلو ٹھیٖک حظ چھُ، یہِ تہِ آے بہٕ۔ وَلہٕ یَپٲرۍ، وَلہٕ ژٕ یَپٲرۍ۔ بہٕ لاگہٕ بَس تام اوسا گۄڈٕ بُتھ۔ نیر، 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 چھَل بُتھ، نیر، نیر۔ او، یوٗسفا، ہے، پھِر چاے پیالہ۔ چاے چھَنہٕ کینٛہہ، ٹیوٚٹھ چھُ اوٚنمُت، اَمہِ سۭتۍ چھےٚ ہٮ۪متھ ہِش بَڑان یَتھ منٛز۔ ٹھیٖک ہردَس منٛز گوٚو۔ گژھِ ٹیوٚٹھُے آسُن۔ آ، ضروٗری۔ رَٹ بابا، مۄکلو تھا گٔنٛڈِتھ کینٛہہ؟ باسان اوٚڑ گٲنٛٹہٕ کھنٛڈ لَگہِ۔ بَتہٕ کھٮ۪مو تیٚلہِ أسۍ گَرے۔ اَہَن، اَسہِ کوٗتاہ لَگہِ؟ وۄنۍ پَلزٕ نا بہٕ تہِ، اَتھ کوٗتاہ ٹایم لَگہِ وۄنۍ؟ آ۔ ٹھیٖک حظ چھُ تیٚلہِ۔ الحمدللہ رب العالمین۔ بیٚیہِ دام چیٚو؟ نہ، نہ، نہ۔ چیٚو بیٚیہِ دامہ۔ ہے، تیٚلہِ ہا چَمہٕ ہا پانَے تہٕ بیٚیہِ واتناو مےٚ تہِ چاے۔ تہٕ پَتہٕ چَمو یِکوَٹہٕ پیالہٕ کھنٛڈ۔ چھُنا ٹھیٖک؟ ٹھیٖک حظ چھُ۔ اَدٕ بہٕ دِمَے چٲنِس یہِ گَنٛڈَے بہٕ تانۍ، ہا؟ اَہَن، ہُہ کوٚت گوٚو؟ گۄڈٕ چیٚیہِ نا ہُہ چاے، سُہ کوٚت شاید گوٚو؟ ہا گٔے سُہ ترٛیش چیٚنہِ، تٔمِس ما لَگہِ ٹایمٕے تہٕ یی نہٕ وۄنۍ سُہ تہِ اورٕ۔ تٔمۍ دَپے بہٕ چھَلہٕ بُتھ۔ ہے، وَلہٕ، وَلہٕ، أسۍ ہا ژھٕنو تَلہ گٔنٛڈِتھ۔ نیر، ژٕ کَرُس کرٛیک گۄڈٕ۔ وَلہٕ صاف یی تام بہٕ تہِ پَلزٕ وۄنۍ تام، آ، مۄکلہِ اَدٕ کیٛاہ، جلدی۔ اَسہِ ژھٕنو مۄکلٲیِتھٕے۔ اچھا، پَکھ، پَکھ۔ کٔرِما؟ ہے، وۄنۍ کوٗتاہ ٹایمٕے لَگہِ یَتھ؟ وَہَم اوسُے یوٚتمُت۔ 10-15 مِنَٹ لَگنَس بیٚیہِ تہٕ یہِ کیٛاہ مۄکلیٛاو؟ ییٚلہِ اَکھ أکِس چھِنا پَلزان، یَتھ چھُنہٕ پَتہٕ کِہیٖنۍ لَگان۔ پَتہٕ کیٛاہ چھُ باسان یہِ زٔمیٖندٲری؟ اَکھ ہَتھ ژٕ چیٚتھ ہا ژےٚ چاے؟ آ، مےٚ چیٚیہِ چاے۔ آ، سٮ۪ٹھاہ ٲسٕے نا تَتھ منٛز؟ آ، تَتھ منٛز ٲس مےٚ چیٚیہِ۔ وَس، وَس أتی، وَس أتی۔ تَتھ دِمو مِنَٹ 10-20 تہٕ مۄکلاوو۔ کٔرِما؟ دوٚپمَے ییٚلہِ چھۄمبَکھ، مےٚ تہِ ہا ؤنۍ زِ یِکوَٹَے ہا کَرو۔ أتی نا باسہِ نہٕ کِہیٖنۍ۔ ٹھیٖک حظ چھُ۔ چھُنا ٹھیٖک؟ اَصٕل گژھِ یِتھَے پٲٹھۍ۔ آ۔ پَتہٕ سارو وارو تہِ یِکوَٹہٕ۔ آ، أسۍ ہے سارو یِکوَٹہٕ۔ شِری چھےٚ تھٲومٕژ وٕچھِتھ۔ آ، شِری زٕ ژور ہا چھِ مےٚ گَرِ۔ ٹھیٖک حظ چھُ تیٚلہِ۔ فیاض احمدہ۔ ہے، بٔلۍ آیے ییٚمِس مٔزوٗرۍ یار، وٕنکیٚنَس بجے 12:30۔ چایہِ دام تہِ اوٚن نہٕ یِمو، بَتہٕ ٹایم ووت۔ یِم ہا گٔے پرٛٲنۍ کنجوٗس۔ مےٚ ٲس پَے یِم گٔے مٔکھی چوٗس نمبر 1۔ اَدٕ کیٛاہ؟ وۄنۍ بارِ دُبار، وۄنۍ چھِ أسۍ آمٕتۍ۔ وۄنۍ کَرو نہٕ أسۍ بارِ دُبار یِژھ غلطی کِہیٖنۍ، یِمَن دِمو بیٚیہِ مٔزوٗرۍ۔ ژےٚ آیا سَمٕجھ؟ اَہَن حظ۔ آ۔ السلام علیکم۔ وعلیکم السلام۔ ہے، ٹھیٖک چھُوا؟ اَصٕل پٲٹھۍ۔ صحت چھُوا ٹھیٖک؟ آ، اَصٕل پٲٹھۍ حظ۔ یہِ چھُوا تۄہہِ پَننُے زٔمیٖن کِنہٕ تُہۍ چھِو مٔزوٗرِ؟ أسۍ حظ چھِ مٔزوٗرۍ۔ کوتاہ چھِو تُہۍ کنالَس ہٮ۪وان؟ 600 حظ۔ 600 رۄپیہِ؟ اَہَن حظ، آ۔ مےٚ اوس کنال کھنٛڈ گنٛڈُن تہٕ کیٛاہ چھِو تُہۍ وَنان؟ ٹھیکَے کٔرِو حظ؟ اَہَن حظ، آ۔ کوتاہ ہیٚیِو تُہۍ ٹھیکَس؟ أسۍ حظ ہٮ۪مو رۄپیہِ 1000 حظ ہٮ۪مو۔ 1000 رۄپیہِ؟ اَہَن حظ، آ۔ ہے، بہٕ دِمو رۄپیَس 2500 تۄہہِ۔ مگر گۄڈٕ چھُو میونُے مۄکلاوُن تیٚلہِ۔ کیٛاہ چھُو وَنان؟ فیاض احمدہ، مےٚ باسان أسۍ گژھو گۄڈٕ أمۍ سٕنٛدۍ سۭتۍ ڈوٗرِس، یِمَن دِمو گٲنٛٹہٕ پَتہٕ علاوَے۔ اَہَن سا۔ تُہۍ گٔژھِو نا ٹھیٖک، رۄپیَس 2500 نِیِو وٕنکیٚنَس۔ اَہَن حظ، أسۍ یِموے ژےٚ ژھۄپہٕ کٔرِتھ۔ وقار، ژٕ کٲم، ژٕ سوز گَرِ، سوز ژٕ چایہِ کَپا، أسۍ وٲتی۔ ہے، کینٛہہ چھُنہٕ پَرواے، چایہِ کَپ تہِ واتہِ، جوٗس تہِ واتہِ۔ بَتہٕ ٹایم ووت، مےٚ باسان بَتَے سوزو۔ نہ، نہ، بَتہٕ کھٮ۪مو أسۍ یِمنٕے، یِمو چھُ روٚنمُت وۄنۍ۔ ٹھیٖک، ٹھیٖک۔ اَہَن حظ، پَکھ حظ، أسۍ حظ وٲتی۔ پٔکِو، پٔکِو تیٚلہِ مے سۭتۍ، بہٕ ہاوو نا زٔمیٖن کَتھ۔ اَہَن حظ، پَکھ۔ ؤلِو، ؤلِو تیٚلہِ، ؤلِو تیٚلہِ، ؤلِو۔ پٔکِو سا تُہۍ۔ وٕنہِ کوٗتاہ حظ چھُ پَکُن؟ اَسہِ لَگہِ 1.5 مِنَٹ بس۔ اچھا، 1.5 مِنٹٕے یار۔ آ۔ بس وٲتۍ، اَپارِ کَنہِ چھُ سونُے زٔمیٖن۔ پَکھ فیاض احمدہ تیٚلہِ پَکو۔ آ۔ ابا، بہٕ گژھے واپس، بہٕ اَنَے چاے۔ نیر، نیر، اَن جلدی چاے۔ اَکھ تہِ اَننٲیزِ ترٛیشہِ بوتل۔ نیر حظ، جوٗس أنۍ زٮ۪کھ، ترٛیش کَتھ لَگہِ؟ جوٗس أنۍ زِ، ہاں؟ آ، پَکھ۔ ٹھنٛڈ ٹھنٛڈ، آ۔ پٔکِو سا۔ فیاض احمدہ۔ وَن حظ۔ یِہوٚے گوٚو سون زٔمیٖن۔ اَہَن حظ، یہِ چھُ ہور تام سون۔ ہے، بوٚڑ چھُ واریاہ۔ ہے، نسا، یہِ کُس بوٚڑ چھُ؟ ہے، اَدٕ کیٛاہ چھُ؟ یَپٲری تام کٔرِو تُہۍ، یَپٲرۍ چھُو شہلہِ شہلہِ۔ فیاض احمدہ، أسۍ وَسو شہلہِ شہلہِ۔ اَہَن حظ، آ۔ کالَس چھِ شہجار، بیٚیہِ سوزِ نِکِس اَتھِ ترٛیشہِ بٲتلا اَکھ۔ اَہَن حظ، آ۔ کینٛہہ چھُ، أسۍ سوزٕ مےٚ چایہِ، مہ ہےٚ ژٕ پریشٲنی۔ دِژ ترٛیشہِ بٲتلا اَکھ۔ میٛٲنۍ کَتھ بوٗزِو دٮ۪ماغ سان۔ اَہَن حظ، آ۔ اَکھ لوگ أنۍزیو لۄکُٹ لۄکُٹ، یہِ چھُ پَگاہ مےٚ کٕنُن۔ آ، اَتھ گژھِ ہا مال تہِ یُن۔ بیٚیہِ یہِ کٔنٛڈۍ ؤنٛڈۍ آسہِ نا، کَنہِ وَنہِ یَتھ منٛز۔ اَہَن حظ۔ سُہ گوٚو ہمساین ہٕنٛدِس منٛز ژھٕنُن۔ کینٛہہ نہ حظ چھُ، بہٕ کرناو ژٕ عٲش، مگر ژٕ تھٲیزِ 500 نا اَکھ چاے۔ 700 دِمہٕ بہٕ، 700، مگر مہ حظ ہےٚ ژٕ ٹٮ۪نشَن۔ یہِ ژھۄٹھ وۄٹھ، یہِ گژھِ آسُن ہمساین ہٕنٛدِس منٛز۔ ہمساے گژھن کالے ژَلٕنۍ، ژٕ مہ حظ ہےٚ ٹٮ۪نشَن۔ تِمَن سۭتۍ چھُ مےٚ پرٛون ذٲتیات۔ مہ حظ ہےٚ۔ کٔرِو تیٚلہِ بسم اللہ تُہۍ، ہا؟ اَہَن حظ، کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ اَدٕ سا۔ نیر حظ۔ اَدٕ سا۔ نیر حظ، ژٕ روز خۄش، حٲج صٲب۔ یا فیاضا۔ وَن حظ۔ حجن ووٚن مےٚ، یہِ گنٛڈُن لۄکٹُے پَہَن، تٔمِس ہٮ۪مو أسۍ رۄپیَس 500-600 بیٚیہِ چاے پَتہٕ۔ اَہَن حظ، آ۔ سۄ ہیٚزِ نہٕ ژٕ ٹٮ۪نشَن کینٛہہ، خۄجہِ چھُ اَصٕل نفر۔ اَدٕ کیٛاہ کَرو؟ آ۔